من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وقال شر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في القرآن المجيد: أعوذ بالله من الشيطان الرجيم. في جنات يتساءلون عن المجرمين. ما سلككم في سقر؟ قالوا لم نك من المصلين. وقال النبي صلى الله عليه وسلم: إذا أصاب أحدكم مصيبة فليذكر مصيبته بي. أو كما قال. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا وشفاء من كل داء. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. اللهم اغفر لنا ولوالدينا، رب ارحمهما كما ربياني صغيرا. اللهم انصر الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين. اللهم إنك عفو كريم تحب العفو فاعف عنا. اللهم حاسبنا حسابا يسيرا. اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين۔ زندگی کیا ہے، فقط چند دن کی مستی۔ زندگی کیا ہے، فقط چند دن کی مستی، جلد ہی خاک کی آغوش میں جانا ہے۔ اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، حمد و تعریف، بیٚیہِ ٲسِن ییٚمہِ مجلس ہٕنٛدِ طرفہٕ بے شمار لاتعداد درود و سلام بر ذات خیر الانام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ امانت دٲری چھِ یی کہِ یِم تہِ خطبہ حضرات آسن، علماء کرامن چھُ اللہ تعالیٰ ہن آسان کتھ کرنُک انداز صحیح دیُتمُت، لیکن یِم بٔنمہِ درجٕکۍ چھِ آسان مےٚ ہی، تِمن پزِ کتھ کرنس اندر واریاہ احتیاط کرُن۔ معنی گوٚو، کانٛہہ کتھ گژھِ نہٕ تمہِ انداز پیش کرٕنۍ، قومس گژھِ نہٕ باسُن کانٛہہ حرام کٲم، یہِ چھِ حلال۔ کتھ کرنس اندر گژھِ آسُن اعتدال۔ کتھ گژھِ کرٕنۍ جذباتو منٛز نٮ۪بر نیٖرِتھ انسان۔ کانٛہہ کتھ چھِ قومس برونٛہہ کنہِ یِوان تمہِ آیہِ پیش کرنہٕ، آسان چھِ یہِ حرام، لیکن لُکن چھُ باسان یہِ حلال۔ أسۍ چھِ زانان، اگر کانٛہہ انسان آبس سیٚدِ، اگر کانٛہہ انسان آبس پھٹہِ، ییٚلہِ أسۍ شہادتن ہٕنٛدۍ اقسام چھِ پران، أمِس تہِ چھُ اجر دِوان پروردگار، أہنٛدِس نامہ اعمالس تہِ چھُ لیکھان شہادتُک موت۔ اگر انسان کانٛہہ مکانس تل سیٚدِ، أمِس تہِ چھُ یِوان شہادتُک موت لیکھنہٕ۔ اتھ برعکس چھُ، اگر کانٛہہ انسان پنُن پان آبس پھاٹنایہِ، اکھ گوٚو آبس پھٹُن، بیٛاکھ گوٚو پنُن پان آبس پھاٹناوُن، یہِ چھُ اسلامس اندر حرام۔ اتھ چھِ ونان خودکشی۔ بحیثیت مسلمان گژھو أسۍ جذباتو منٛز نٮ۪بر نیٖرِتھ کتھ کرٕنۍ۔ أسۍ سٲری چھِ زانان، دُنیاہس اندر چھِ آزمٲیش ہر کٲنٛسہِ انسانس پٮ۪ٹھ یِوان۔ اتھ اندر چھُ مسلمان تہِ یِوان، اتھ اندر چھُ کٲفر تہِ یِوان۔ یہِ آزمٲیش چھُ رۄب فرمان بردارس تہِ کران، یہِ چھُ کُنہِ ساتہٕ رۄب نافرمانس تہِ کران۔ یہِ آزمٲیش چھُ رۄب مردس تہِ کران، یہِ آزمٲیش چھُ رۄب مستوراتن پٮ۪ٹھ تہِ کران۔ اتھ آزمٲیشہِ اندر چھُ کُنہِ ساتہٕ لۄکُٹ تہِ یِوان ہٮ۪نہٕ، کُنہِ ساتہٕ چھُ بوٚڑ تہِ یِوان ہٮ۪نہٕ۔ گوٚو، دُنیاہس اندر چھِ آزمٲیش کران رۄب العالمین۔ اور امہِ پتہٕ چھِ أسۍ وٕچھان، اتھ آزمٲیشہِ چھِ مختلف طریٖقہٕ آسان۔ اکھ طریٖقہٕ گوٚو، بعضے چھُ رۄب آزمٲیش رۄب کران، کٲنٛسہِ انسانس چھُ تکلیف تراوان۔ اتھ تکلیفس اندر چھُ یہِ ؤری واد روزان۔ یہِ تہِ چھِ آزمٲیش آسان۔ کُنہِ ساتہٕ چھُ رۄب العالمین آزمٲیش کران، أمِس چھِ گرٕ واجِنۍ تیز آسان، یہِ چھِ بد زبان آسان، أمِس چھُنہٕ طریٖقٕے آسان، أمِس چھُنہٕ تمیٖزٕے آسان۔ یہِ تہِ چھِ آزمٲیش۔ کُنہِ ساتہٕ چھُ آزمٲیش ہُنٛد پہلو یہِ آسان، اولاد چھُ نافرمان آسان، یہِ چھُ شرٲبۍ آسان، یہِ چھُ بدکار آسان، یہِ چھُ بے نمٲز آسان، یہِ چھُ بے حیا آسان، اور امیُک سبب چھُ آسان مول پریشان، موج پریشان۔ یہِ تہِ چھِ آزمٲیش۔ اور کُنہِ ساتہٕ چھُ آزمٲیش ہُنٛد پہلو یہِ آسان، آمدنی چھِ انسانس زیادٕ کم آسان، خرچہٕ جات چھِ زیادٕ آسان۔ یہِ تہِ چھُ آزمٲیشہِ ہُنٛد پہلو۔ کُنہِ ساتہٕ چھُ أمِس انسانس غریٖبی نال ولان، کُنہِ ساتہٕ چھُنہٕ أمِس دوا پھٔلِس سُمتھ پونٛسہٕ آسان۔ لیکن اسلام چھُنہٕ یہِ ونان، وۄنۍ گوٚوُے ژےٚ سٲرِ پٮ۪ٹھ سہلاب، وۄنۍ چھُے نہٕ ژےٚ چارے کانٛہہ، ژےٚ چھُے پان مارُن۔ اسلام چھُنہٕ امہِ چیٖزُک اجازت دِوان کینٛہہ۔ وۄنۍ چھُ اَسہِ اَتہِ تھَس ضروٗرت، ییٚلہِ یِم معاملات اَسہِ درپیش یِن، یِم ییٚلہِ مسٲیل اَسہِ درپیش یِن، أسۍ کیٛاہ کرو؟ اَسہِ چھُ رجوع کرُن قرآنِ مجیدس کُن۔ اَسہِ چھُ رجوع کرُن سیرتِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمان سٕنٛزن پریشٲنین چھُ حل آسان۔ مسلمان چھُنہٕ امہِ چیٖزُک قٲیِل۔ مسلمان کرِ خودکشی، مسلمان کرِ پنُن پان ہلاک۔ مسلمانس آو وننہٕ، ییٚلہِ ژےٚ یِم آزمٲیشہِ نال ولنی، کُنہِ ساتہٕ آسی اولاد سٕنٛدِ ذٔریعہٕ آزمٲیش، کُنہِ ساتہٕ آسی خاندانہِ ہٕنٛدِ ذٔریعہٕ آزمٲیش، کُنہِ ساتہٕ آسی مٲلی بحران، یہِ آسہِ آزمٲیش، کُنہِ ساتہٕ آسہِ صحتُک معاملہٕ، یہِ آسہِ آزمٲیش۔ اتھ چیٖزس اندر، اتھ کتہِ چھُ دوا ژھانڈُن، اتھ کتہِ چھُ حل ژھانڈُن؟ امہِ مصیبت منٛز کِتھ کٔنۍ روزو، یِمن آزمٲیشن اندر کِتھ کٔنۍ روزو أسۍ ثابت قدم؟ حدیث مبارک کوٚر بیان، از زبانِ درفشانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اکرمن فرمو صلی اللہ علیہ وسلمن، اذا اصاب احدکم مصیبہ، اے میانہِ اُمتیا، ییٚلہِ ژےٚ وۄنۍ مصیبت، ییٚلہِ ژےٚ وۄنۍ غریٖبی، ییٚلہِ ژےٚ وۄنۍ لاچٲری، ییٚلہِ ژےٚ وۄنۍ مفلسی، ییٚلہِ ژےٚ وۄنۍ دود، ییٚلہِ ژےٚ وۄنۍ دگ، ییٚلہِ ژےٚ وۄنۍ پریشٲنی، ییٚلہِ ژےٚ وۄنۍ اولادن ہٕنٛدۍ مسلہٕ، ییٚلہِ ژےٚ وۄنۍ گرٕ واجنٮ۪ن ہٕنٛدۍ مسٲیل، ییٚلہِ یِم سٲری مسٲیل ژےٚ گیراو کرنی، یِمو مصٲیبو تہٕ مُشکِلاتو منٛز نیرنہٕ خٲطرٕ، اتھ دٲدِس دوا، اتھ دٲدِس مرہم، اتھ مُصیبتس علاج، فرماوان رسول اکرم صلی اللہ علیہ وسلم، فلیذکر مصیبت بی، بس ژٕ ٲسۍزٮ۪ن امہِ ساتہٕ یاد پاوان حضرت رسول کریم صلی اللہ علیہ وسلم، تٔمۍ سٕنٛدۍ مصٲیب، تٔمۍ سٕنٛدۍ مُشکِلات۔ ییٚلہِ ژٕ یِم یاد پایکھ، ژےٚ باسی پنُن مُصیبت ہیچ تہٕ آسان۔ ژٕ کرکھ نہٕ خودکشی کینٛہہ، ژٕ کرکھ نہٕ پنُن پان ہلاک کینٛہہ۔ ژٕ ییٚلہِ یاد پایکھ حضرت پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛز مبارک زندگی۔ مسلمانو، امام مسلمن چھُ اوٚنمُت، اکہِ دۄہ اوس ابو بکر صدیق رضی اللہ تعالیٰ عنہ، بیٚیہِ فاروق اعظم رضی اللہ تعالیٰ عنہ، یِمے دۄشوے صاحب چھِ مسجد منٛز بِہِتھ۔ نہ چھُ نمازِ ہُنٛد وقت، نہ چھُ اذانہِ ہُنٛد وقت۔ یِم چھِ مسجد منٛز تشریف فرما۔ حضرت صدیق اکبر رضی اللہ تعالیٰ عنہ، حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ، اور اتھ مسجد منٛز آو ترٛیٚیِم شخص، یہِ اوس امام اعظم محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتہِ وٕچھِن پنٕنۍ یار زٕ بِہِتھ۔ یِمن کُن گوٚو مخاطب حضرت رسول کریم صلی اللہ علیہ وسلم، ما اخرجکما من بیوتکما ہذہ الساعہ۔ اے میانیو دویو ساتھیو، اے ابو بکر صدیق رضی اللہ تعالیٰ عنہ، اے فاروق اعظم رضی اللہ تعالیٰ عنہ، مےٚ ؤنۍتو وٕنکٮ۪ن چھُ نمازِ ہُنٛد وق، مےٚ ؤنۍتو وٕنکٮ۪ن چھُ اذانہِ ہُنٛد وق، مےٚ ؤنِو تُہۍ کیٛاہ چھِو وٕنکٮ۪ن یتھ مسجد اندر کران؟ تُہۍ کٔمۍ چیٖزن أنِو وٕنکٮ۪ن یتھ مسجد اندر؟ اے میانیو دویو ساتھیو، تُہۍ کیٛازِ آیوٕ مسجد اندر؟ یِم دۄشوے ساتھی لٔگۍ بیک زبان وننہِ، اسہِ حض لٔج بۄچھِ یا رسول اللہ صلی اللہ علیہ وسلم۔ معنی گوٚو غُربت حض یا رسول اللہ۔ گرِ نہ حض اوس غذہٕے، ژوٚٹ کھٮ۪مہو ٲسٕے نہ حض، کینٛہہ کھٮ۪مہو اوسُے نہ حض یا رسول اللہ صلی اللہ علیہ وسلم۔ امی چیٖزن حض أنۍ مسجد اندر۔ اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ بوٗز حضرت رسول اکرم صلی اللہ علیہ وسلم، فرمونکھ، وانا والذی نفسی بیدہ، اے میانیو دویو ساتھیو، ساتھیو، مےٚ چھِ پروردگار سٕنٛدرٕے، یہنٛدِس دستِ مبارکس اندر میون جانِ مبارک، لأخرجني أخرجكما۔ اے میانیو دویو ساتھیو، ییٚمۍ چیٖزن تُہۍ گرِ کٔڑِو، تٔمی چیٖزن کوٚڑ پننہِ گرِ محمد رسول اللہ۔ مانا گوٚو، اے میانیو یارو، مےٚ تہِ ہا لٔج بۄچھِ، بۄچھِ ہا کوٚر تنگ محمد عربی صلی اللہ علیہ وسلم، بہٕ تہِ ہا اوٚنُس تٔمی چیٖزن یتھ مسجدِ اندر۔ مسلمانو، روایتن اندر آمُت، یِم دۄشوے ساتھی تُلۍ پانس سۭتۍ رسول کریم صلی اللہ علیہ وسلمن۔ امی فرماوان عائشہ رضی اللہ تعالیٰ عنہا، دپان، دُنہیٖکیو مسلمانو، اسہِ نا اوس رٮ۪تہٕ وادٕ دانٕے دزان۔ سٲنِس حُجرس اندر اوس نہٕ رٮ۪تہٕ وادٕ دٕہ وۄتھان۔ اے ام المومنین عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، اسہِ ون تہٕ موجہِ، تیٚلہِ کتھ پٮ۪ٹھ ٲسِو تُہۍ گُزارٕ کران؟ واپس فرمونکھ دۄن چیٖزن پٮ۪ٹھ۔ اکھ اوس حُجرے مبارکس اندر آب آسان، بیٚیہِ ٲسۍ حُجرے مبارکس منٛز کھٔزٕر آسان۔ أتھۍ پٮ۪ٹھ اوس دۄہ دھیان کران رسول کریم تہٕ رسول کریم سُنٛد عیال صلی اللہ علیہ وسلم۔ عائشہ فرماوان، زٕ چیٖز ٲسۍ حُجرس اندر آسان۔ بعضے ٲسۍ نہٕ یِم چیٖز تہِ آسان۔ ییٚمہِ ساتہٕ پوٚژھ آو حضرت نبی اکرم صلی اللہ علیہ وسلمس، امہِ پتہٕ فرمونکھ، صحابو، کانٛہہ گٔژھتو حُجرے مبارکو پٮ۪ٹھ أنۍتو شیٚچھ، تتہِ چھا کینٛژھا؟ درٛاو مسلمان، ووٚنُن ماجن، ام المومنینن مخاطب سپدن، پوٚژھ آو رسول کریم صلی اللہ علیہ وسلمس، تُہۍ چھُوا حُجرن پٮ۪ٹھ کینٛہہ؟ یِمو ووٚن بیک زبان، ساروٕے ام المومنینو، تٔمِس ؤنِو جواب، کِہیٖنۍ نہ چھُے حُجرن اندر یا رسول اللہ صلی اللہ علیہ وسلم۔ حُجرے مبارکن منٛز نہ چھُے کِہیٖنۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانس کتہِ چھُ اجازت؟ مسلمان کتہِ ہیٚکہِ پنُن پان ہلاک کٔرِتھ؟ مسلمان گژھِ نہٕ جذباتن اندر سۄ کتھ کرُن یۄس کٲم حرام چھِ، پتہٕ بنہِ سۄ حلال۔ قومس گژھِ نہٕ باسُن یہِ چھِ عبادت۔ اور مسلمانو، شیٚچھ آیہِ کِہیٖنۍ نہ حظ۔ رسول اللہ صلی اللہ علیہ وسلم گوٚو صحابۃ الکبارن مخاطب، ونے پوٚژھ آیام، مےٚ نے گرِ کِہیٖنۍ، تۄہہِ منٛز چھا کانٛہہ سُہ یُس أمِس گرٕ نِیہِ؟ گوٚو اکھ انصٲرۍ مسلمان کھڑا، وَلہٕ حظ بہٕ حظ نِمن یا رسول اللہ صلی اللہ علیہ وسلم، تُلُن پانس سۭتۍ۔ گرٕ واجنہِ دوٚپُن، پوٚژھ چھُ خاص، یہِ چھُ مہمان رسول کریم سُنٛد صلی اللہ علیہ وسلم۔ اَسہِ چھا گرِ کینٛژھا؟ گرٕ واجنہِ لٔجِس وننہِ برکت، رۄبن سٮ۪ٹھاہ سوٗزمُت، ژۄچہِ کھنٛڈ جورا چھِ، یِم چھِ شُرٮ۪ن کِژھ۔ اَسہِ اوس بٲژن دۄن تیٚلہِ تہِ راتھ فاقے گُزارٕنۍ۔ دیندار خاندارنہِ۔ دوٚپنس، پرواے چھُنہٕ کِہیٖنۍ۔ فرمونس، زوجا، پوٚژھ دیُتُم رسول کریمن صلی اللہ علیہ وسلمن۔ وۄنۍ تھاوُم مِنت، وۄنۍ کرُم احسان، عزت تھاوُم۔ پوٚژھ چھُ کھیاوُن چاوُن۔ فرمونس، کِہیٖنۍ چھُنہٕ پرواے، بہٕ تھاوکھ پنٕنۍ شُرۍ فاقے۔ یِم تھاوکھ فاقے، مہمان رسول کھیاوہون تہٕ چاوہون۔ امہِ پتہٕ چھِ یہِ دیندار خاندارنۍ، دیندار خاندارنۍ ژوٚٹ انان مہمانس برونٛہہ کن، چونکہ مہمانن دوٚپُکھ، کینٛہہ کھیٚیِو مےٚ سۭتۍ۔ خاندارنہِ ژھٮ۪وروو گاش، دُپٹس دِژٕن گرٛاے، امہِ سۭتۍ ژھیوٚو گاش۔ خاندار تہٕ خاندارنۍ چھِ مصنوعی آواز پننِس دہنس کران، پوٚژھ چھُ غذا کھٮ۪وان، ہُم چھِ ژھٔڑٕے ژاپراے ٲسس کران۔ ییٚلہِ گاش زولُکھ، پوٚژھ چھُکھ دپان، تُہۍ تہِ کھیٚیِو۔ یِمو دوٚپُس، ییٖتِس کالس گاش زالنس کُن أسۍ لٔگۍ، ییٖتِس کالس گاش ژھیوٚو، اسہِ کھیوٚو غذا، أسۍ گٔے شِکم سیر۔ مہمان کھیووُکھ، پانہٕ شیٚنگۍ فاقے۔ صُبحن ییٚلہِ مُسلمان، انصٲرۍ مُسلمان آو در خدمتِ رسول اللہ صلی اللہ علیہ وسلم۔ فرمونس، ہیا چٲنِس اتھ کامہِ پٮ۪ٹھ، تۄہہِ بٲژن دۄن ہٕنٛزِ اتھ کامہِ پٮ۪ٹھ ہا کوٚر تعجب رب العالمینن۔ بلکہ أکِس روایتس اندر اتھ پٮ۪ٹھ فرموو تبسم رب العالمینن، پانہٕ بۄچھِ ہتۍ مہمانس کھیاوان۔ اور مُسلمانو، امی آو وننہٕ اسہِ، کُنہِ ساتہٕ آسہِ آزمٲیش غربت کِس بُنیادس پٮ۪ٹھ، آمدنی آسہِ کم، خرچہٕ جات آسن زیادٕ۔ اور فرمووُکھ، کامیاب انسان گوٚو سُہ یُس یِمن آزمٲیشن پٮ۪ٹھ، یُس یِمن پریشٲنین پٮ۪ٹھ صبر کرِ۔ ییٚمِس برداش آسہِ، ییٚمِس قوتِ برداش آسہِ، یُس اتھ چیٖزس پٮ۪ٹھ صبر کرِ، صبر و تحملُک مظاہرٕ کرِ، یِہنٛدِ خٲطرٕ چھِ خوشخبری۔ یعنی ییٚلہِ انسانس آزمٲیش، بعضے غربت، بعضے صحت، بعضے اولاد، بعضے گھر واجِنۍ، یہِ سورُے جمع کٔرِتھ رۄب سٕنٛز کِتاب ونان، کامیاب انسان چھُ سُہ یُس صبر کرِ، یُس صبر کرِ۔ قرآن مجیدن کوٚر بیان، وبشر الصابرین الذین اذا اصابتهم مصیبۃ قالوا انا للہ وانا الیہ راجعون۔ اے محمد صلی اللہ علیہ وسلم، یِم حض یِمن آزمٲیشن پٮ۪ٹھ، مصٲیبن پٮ۪ٹھ، مشکلاتن پٮ۪ٹھ صبر کرنی، یا رسول اللہ صلی اللہ علیہ وسلم، تِہنٛدِ خٲطرٕ چھُ انعام و اکرام۔ کُنہِ ساتہٕ مٲلی، کُنہِ ساتہٕ جٲنی، کُنہِ ساتہٕ بیٚیہِ کانٛہہ آزمٲیش، یِمن وَن حض یا رسول اللہ صلی اللہ علیہ وسلم، یِمن دِ حض خوشخبری، الذین اذا اصابتهم مصیبۃ قالوا انا للہ وانا الیہ راجعون۔ یِم چھِ صبر کران، یِم چھِنہٕ وۄٹہٕ تُلان کینٛہہ، یِم چھِنہٕ پان ژھٕنان کۄلہِ کینٛہہ، یِم چھِنہٕ پانس پھٲسۍ دِوان کینٛہہ، یِم چھِنہٕ پنُن پان ہلاک کران کینٛہہ۔ یِہنٛزِ زبٲنۍ حض نیران، یہِ چھُ رۄب سٕنٛدِ طرفہٕ آزمٲیش، فٲصلہٕ، أسۍ کرو اتھ پٮ۪ٹھ صبر۔ اسہِ نِش چھُ کیٛاہ امہِ ورٲے؟ أسۍ کرو اتھ پٮ۪ٹھ صبر۔ یہِ چھُ رۄب سُنٛد فٲصلہٕ۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِہنٛدِ خٲطرٕ خوشخبری، اولئک علیہم صلوات من ربہم ورحمۃ۔ یِہنٛدِ خٲطرٕ حض چھُ انعام و اکرام، یِمن چھُ عزت، یِمن چھِ عظمت۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِمے لُکھ چھِ تِم، یِم بہٕ خۄد کفیل بناوکھ، یِمن بہٕ پننِس رحمتس اندر، مغفرتس اندر دِم جاے۔ بیٚیہِ، واولئک هم المہتدون، یِمنٕے لُکن چھُ ہدایت نصیب، یِم صبر کرن۔ آزمٲیشہِ پٮ۪ٹھ چھُ صبر کرُن، آزمٲیشہِ پٮ۪ٹھ چھُ منٛگہٕ منٛگ کرٕنۍ، زارٕ پار کرُن۔ گوٚو، یُس انسان صبر کرِ، تٔمۍ زیوٗن، تٔمِس چھُ دُنیا تہِ آباد، تٔمِس چھُ آخرت تہِ آباد۔ بظٲہِر چھُ دُنیاہس اندر غُربتٕکۍ دۄہ گُزاران، لیکن آخرتس اندر وٕچھِ یہِ پنُن پان امیر کبیر، یہِ وٕچھ خۄشحال تہٕ میٖٹھ زندگی۔ اتھ مقابل چھُ انسان، ییٚمِس نہٕ صبر، یُس امہِ نٮ۪بر نیران، یُس خۄدکشی چھُ کران۔ اور خۄدکشی کرن والٮ۪ن متعلق چھُ قرآنِ مجیدُک فٲصلہٕ، رۄبہٕ سُنٛد فٲصلہٕ، ولا تقتلوا انفسکم ان اللہ کان بکم رحیما۔ رۄب دپان، اے میانہِ بندا، خۄدکشی مہ کر۔ میانہِ بندو، خۄدکشی مہ کر۔ بہٕ چھُسی شفیق آغہٕ، بہٕ چھُسی رحیم پروردگار، بہٕ چھُسی ژےٚ ماجہِ ہٕنٛدِ کھۄتہٕ زیادٕ محبت کران۔ اے میانہِ بندٕ، اے اُمت چہِ کوٗرِ، ولا تقتلوا انفسکم ان اللہ کان بکم رحیما۔ رۄب دپان، پنُن پان مہ کٔرِو قتل، خۄدکٔشی مہٕ کٔرِو، وَٹہٕ مہٕ ژھٕنِو، پھٲسۍ مہٕ دِیِو۔ رۄب دَپان، "إن الله كان بكم رحيما"، بہٕ چھُسو تۄہہِ رحیٖم، بہٕ چھُسو کریٖم، بہٕ چھُس شفیق آغہٕ۔ رۄب دَپان، وۄنۍ یُس خۄدکٔشی کَرِ، "ومن يفعل ذلك عدوانا وظلما فسوف نصليه نارا"۔ یہِ چھُ رۄب سُنٛد فٲصلہٕ۔ رۄب دَپان، ییٚمۍ وۄنۍ خۄدکٔشی کٔر، سُہ زٲنِن تٔمۍ بنوو پنُن ٹھِکان نارِ جہنم۔ وۄنۍ ما چھِ خۄدکٔشی سہل کرٕنۍ؟ بظٲہِر چھُ اِنسان دَپان، مےٚ کوٚر کمال، مےٚ تھٲو لُکن واز نصیحت، أمِس چھَنہٕ پتہ مےٚ کیٛاہ کوٚر پننِس پانس سۭتۍ ظُلم۔ رۄب دَپان، اے خۄدکٔشی کرن والہِ، یہِ مرد ٲسِن، مستورات ٲسِن، رۄب دَپان، ژےٚ بنووُتھ پنُن ٹھِکان نارِ جہنم۔ مُسلمانو، رٮ۪وایتن اندر چھُ آمُت، رٮ۪وایتن اندر چھُ آمُت، حضرت سہل بن سعد الساعدی رضی اللہ تعالیٰ عنہ بیان کران، فرماوان، جنگ چھُ چلان، اکہِ سایڈٕ چھِ مُسلمان، بیٚیہِ سایڈٕ چھِ کٲفِر، لیکن مُسلمان چھِ جنگ لڑان، اتھ چھُ قیادت کران، اتھ چھُ سربرٲہی کران حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ لڑٲے چھِ زورٕ شور چلان اور مُسلمان چھِ کامیٲبی ہٕنٛدۍ منازل طے کران۔ نتیٖجہٕ درٛاو، لڑٲے چھِ زورٕ زورٕ، لڑٲے چھِ بٔڑِس پیمانس پٮ۪ٹھ چلان۔ اتہِ چھُ شخصا اکھ، یہِ چھُ اتھ اندر بڑا چڑھا کر پنُن پان دِوان پیش کٔرِتھ۔ یُس کٲفِر أمِس بُتھِ چھُ یِوان، یہِ چھُ أمِس تہہِ تیگ کران، یہِ چھُ أمِس أتی ڈیر کران۔ یعنی بظٲہِر چھُ باسان، اتھ معرکس اندر، اتھ جنگس اندر چھُ ساروی کھۄتہٕ بوٚڑ مُجٲہِد یِہوٚے نظرِ گژھان۔ یہِ چھُ صحابی، یہِ چھُ لڑان مُسلمانن ہٕنٛدِ طرفہٕ، یہِ چھُ لڑان تمہِ سایڈٕ یتھ گروپس سربرٲہی چھُ کران محمد عربی صلی اللہ علیہ وسلم۔ امہِ پتہٕ آو یِمن کینٛہہ موقعہٕ، یِم گٔے قیام کرنہٕ خٲطرٕ۔ قیام گاہس اندر صحابۃ الکبار چھِ پانہٕ ؤنۍ کتھٕ کران۔ اگر آز اسہِ اللہ تعالیٰ ہن فتح و نصرت دیُت، یہِ کریڈٹ گژھِ فلٲنِس، کیازِ یہِ چھُ ساروی کھۄتہٕ بہادرانہٕ لڑٲے لڑان۔ ییٚلہِ یہِ بوٗز کلام، یہِ کلام ووت گوشے مبارکن حضرت رسول کریم صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، "أما إنه من أهل النار۔" اے میانیو یارو مُسلمانو، پانہٕ ؤنۍ کتھٕ کرن والیو، ییٚمِس تُہۍ تعریٖف چھِو کران، ییٚمِس تُہۍ تعریٖف چھِو کران، أمِس مُتعلق بوٗزِو فتوا، یہِ چھُ جہنمی، أمِس واتنایہِ جہنمس رب العالمین۔ یہِ چھُ لڑٲے لڑان مُسلمانن ہٕنٛدِ طرفہٕ، یہِ چھُ مُجٲہِد۔ رسول کریم صلی اللہ علیہ وسلمو ییٚلہِ فرموو، صحابۃ الکبارن گوٚو تعجب۔ صحابۃ الکبارن گوٚو یہِ بوٗزِتھ تعجب، اما یہِ کیٛاہ دٔلیٖل؟ اما أسۍ میدانِ کارزارس اندر لڑان، ساروی کھۄتہٕ بہادُرانہٕ لڑٲے چھُ یِہوٚے لڑان، یہِ چھُ کٲفِرن تہہِ تیگ کران، یہِ کیٛازِ گژھِ جہنمس؟ مُسلمانن گوٚو تعجب۔ امہِ پتہٕ ییٚلہِ لڑٲے شروٗع گٔے، امہِ پتہٕ درٛاو مُسلمان اکھ، دوٚپُن، بہٕ کرٕ أمِس پیٖچھا، بہٕ وٕچھِ یہِ کیٛازِ فرموو جہنمی رسول اللہ صلی اللہ علیہ وسلمن۔ فرماوان، بہٕ چھُس أمِس پتہٕ پتہٕ دوران، یہِ چھُ لڑٲے لڑان، یہِ چھُ کٲفِرن قتل کران، یہِ چھُ کٲفِرن تہہِ تیگ کران۔ فرماوان، اتھ دوران گوٚو یہِ زخمی، اتھ دوران گوٚو یہِ زخمی، أمِس آو زخم، یہِ چھُنہٕ صبر کران۔ أمۍ تُج یہِ تلوار تہٕ أمۍ کوٚر پنُن پان پانے ہلاک۔ فرماوان، ییٚلہِ یہِ منظر پیش آو، ییٚلہِ منظر پیش آو، فرماوان رسول اللہ صلی اللہ علیہ وسلم اوس گۄڈَے فرمومُت، فرماوان یہِ مسلمان چھُ أمِس پتہٕ پتہٕ دوران، أمۍ ییٚلہِ وُچھ یہِ، أمۍ کوٚر پنُن پان پانے ہلاک۔ فرماوان أمِس صحابس ژٔج کرٛٮ۪کھ نیٖرِتھ، یہِ آو دوران دوران در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، اشہد انک رسول اللہ صلی اللہ علیہ وسلم، بہٕ چھُس گوٲہی دِوان، تُہۍ چھِو رسول اللہ صلی اللہ علیہ وسلم۔ فرمونس، یارا، کیٛاہ دٔلیٖل؟ دوٚپُن، نہ حظ، ییٚمِس متعلق تۄہہِ ووٚنمُت، یہِ چھُ جہنمی، نہ حظ، پٔزۍ پٲٹھۍ حظ چھُ جہنمی، لیکن جہنمی بننُک سبب بنیو أمِس پنُن پان ہلاک کرُن، خودکشی۔ مسلمانو، یہِ چھُ حرام، یہِ چھِ کٲم حرام۔ اتھ چھنہٕ اسلامس اندر گنجٲیش، اتھ چھُنہٕ اسلام دِوان اجازت۔ مسلمانن پزِ احتیاط کرُن، مسلمان گژھِ ہوشیار آسُن، مسلمان گژھِ نہٕ سۄ کٲم کرُن۔ یہِ چھُ دُنیٲوی پریشٲنی، یہِ چھُ دُنیٲوی دگ، یہِ چھُ دُنیٲوی غربت۔ ہیٚکہِ ٲسِتھ کُنہِ ساتہٕ پیٚیہِ تن اتھٕ پھٲلاوُن، بیت المالس کُن رجوع کرُن، دُنیٲوی زندگی منٛز ہٮ۪کو کٔرِتھ، لیکن ییٚلہِ اُخروی معاملہٕ آسہِ، تتہِ کٔمِس برونٛہہ کُن پھٲلاوو اتھٕ؟ تتہِ کٔمِس منٛگو مدد؟ تتہِ کُس سادِ؟ تتہِ آسہِ نفسا نفسی ہُنٛد عالم، تتہِ آسہِ نیٚچُو مٲلِس خلاف، تتہِ آسہِ کوٗر ماجہِ خلاف، تتہِ گژھِ نہٕ نیٚچُو ماجہِ اکھ نیکی دِنہٕ خٲطرٕ تیار۔ تتہِ آسہِ نفسا نفسی ہُنٛد عالم۔ اور مسلمانو، احتیاط چھُ کرُن۔ مسلمان گژھِ نہٕ خۄش گژھُن کُنہِ ساتہٕ کانٛہہ سُہ پروگرام وٕچھِتھ، تٔمِس گژھِ نہٕ باسُن حرام کٲم حلال۔ احتیاط چھُ ضروٗرت۔ رب العالمینس گژھِ صبر منٛگُن۔ رب العالمین چھُ چارٕ ساز تہٕ کار ساز۔ سُہ چھُ انسانس یِمو پریشٲنیو منٛز، مشکلاتو منٛز نٮ۪بر کڑان۔ اور امیُک حل چھُ یُس مےٚ حدیث مبارک بیان کریو، فرمووُکھ، کان اذا حزبہ امر صلی۔ مسلمانو، اگر ژےٚ کانٛہہ پریشٲنی چھُے نال ولان، مشکلات چھُے نال ولان، امیُک حل چھُے تھوٚومُت پیغمبر اسلام محمد رسول اللہ صلی اللہ علیہ وسلمو۔ فرمووُکھ، سۄ گٔے نماز۔ سۄ گٔے نماز۔ ییٚلہِ ژٕ نمازِ منٛز رب العالمین سٕنٛدِس دربارس اندر سجدٕ ریز چھُکھ سپدان اور چانہِ پریشٲنی کرِ، ژےٚ کری ہمو تہٕ غمو نِش آزاد حضرت رب العالمین جل شانہ جل جلالہ۔ اور مسلمانو، سیرت مبارکس اندر چھُ آمُت، اکھ برگزیدٕ صحابی چھُ گُزریومُت، ییٚمِس ناو اوس حضرت خبیب رضی اللہ تعالیٰ عنہ۔ یِہوٚے ییٚلہِ کٲفرو قید کوٚر، گرفتار کوٚر، یہِ اوس بدرس اندر، اور چوٗنٛکہِ یِمو بنوو پروگرام، یہِ نسا ترٛاوہون زِندٕ زُو یَلہٕ کینٛہہ۔ حضرت خبیب رضی اللہ تعالیٰ عنہس، أمِس دِمو پھٲسۍ، أمِس دِمو پھٲسۍ۔ اور یِمو کوٚر سنز، یِمو کوٚر پروگرام، یِمو کوٚر اشتہار، یِمو کوٚر اعلان امہِ خٲطرٕ، فلٲنۍ دۄہس پٮ۪ٹھ ہسا گٔژھۍزیو فلٲنۍ جایہِ جمع۔ امہِ دۄہ چھُ اکھ مسلمان پھاسہِ کوٗٹِس کھارُن، أہنٛزِ زندگی ہُنٛد چھُ اختتام کرُن۔ ناو چھُس حضرت خبیب رضی اللہ تعالیٰ عنہ۔ آو حضرت خبیب رضی اللہ تعالیٰ عنہ اننہٕ۔ بہٕ وَنہٕ مۄختصر، آو یہِ اننہٕ پھاسہِ کوٗٹِس نزدیٖک، اور امہِ پتہٕ آو أمِس پرٛژھنہٕ، ٲخری خٲہِش چھے کیٛاہ؟ ٲخری خٲہِش چھے کیٛاہ؟ حضرت خبیب لوٚگ وننہِ رضی اللہ تعالیٰ عنہ، اے جمع گژھن والیو، اے مےٚ پھاسہِ دِنہٕ والیو، مےٚ چھِ ٲخری خٲہِش، بہٕ پرٕ ہا زٕ رکٲژ نماز۔ وٕچھِو مسلمان سُنٛد غٲرت، وٕچھِو مسلمان سُنٛد کردار۔ یہِ چھُنہٕ اَمہِ ساتہٕ یہِ وَنان، بہٕ کَرٕ عیالَس سۭتۍ مُلاقات، مےٚ چھُ فلٲنۍ کٲم اَڑِ لَچہِ، فِستٲنۍ کٲم اَڑِ لَچہِ۔ حضرت خبیب چھُ وَنان رضی اللہ تعالیٰ عنہ، مےٚ چھِ ٲخری خٲہِش، بہٕ پَرٕ ہا نمازِ زٕ رکٲژ۔ یِمو کُفارو دیُتُس اجازت، فرمٲیُس، "ہے خُبیب، پر نمازس زٕ رکٲژ۔" مےٚ ؤنِو، أمۍ سٕنٛز نماز کیٛاہ آسہِ ہا؟ اَمی فرمو رسول اللہ صلی اللہ علیہ وسلمن، ییٚلہِ ژٕ نماز آسکھ پران، ژٕ ٲسۍ زِ زانان، یہِ چھِ میانہِ زندگی ہٕنٛز ٲخری نماز۔ ییٚلہِ انسانس یہِ پتہ آسہِ، میانہِ زندگی ہٕنٛز چھِ ٲخری نماز، مےٚ دِ ییٚمہِ پتہٕ موت، مےٚ چھُ ییٚمہِ پتہٕ موتس سۭتۍ ملاقات کرُن۔ حضرت خُبیب رضی اللہ تعالیٰ عنہ، یہِ چھُ پران نماز، أمِس چھِ یہِ پتہ، میانہِ زندگی ہٕنٛز چھِ ٲخری نماز۔ امہِ پتہٕ ییٚلہِ نماز کٔرٕن اختتام، یہِ گوٚو یِمن کٲفرن کُن مخاطب، اے کٲفرو، مےٚ آیاو سٮ۪ٹھاہ لطف نمازِ اندر، مےٚ آیاو اطمینان تہٕ سکوٗن نمازِ اندر، ییٚلہِ بہٕ پران اوسُس سبحان ربی الاعلیٰ۔ کٲفرو، مےٚ آیاو اطمینان نمازِ اندر، مےٚ آیاو سکوٗن نمازِ اندر، لیکن مےٚ کٔر نماز امہِ موٗجوٗب مختصر۔ مےٚ دوٚپ، مُسلمانن مہ دِیِو تُہۍ پامہٕ، مُسلمان چھُ موتس کھوژان، امی کٔرٕم نماز مختصر۔ مےٚ دوٚپ، مُسلمانن گٔژھٕم نہٕ پام روزٕنۍ، مُسلمانن گٔژھٕم نہٕ گرٛاو روزٕنۍ۔ دپن، ہے، مُسلمان چھُ موتس کھوژان۔ امہِ پتہٕ ییٚلہِ نماز اختتام کٔر حضرت خُبیب رضی اللہ تعالیٰ عنہ، امہِ پتہٕ چھُ پیغام سانہِ خٲطرٕ۔ امہِ پتہٕ چھِ سیرت، وٕچھِو کیٛاہ ٲس، وٕچھِو پیغام کیٛاہ اوس۔ پھاسہِ کوٗٹِس کھسان کھسان تہِ توحیٖد۔ حضرت خُبیب رضی اللہ تعالیٰ عنہ، یتھ ووٚن سلیمان منصور پوری رحمۃ اللہ علیہ، دوٚپُن، یہِ لوٚگ وننہِ حضرت خُبیب رضی اللہ تعالیٰ عنہ، دوٚپُن، جب نکلتی جان اسلام پر، تب نہیں پرواہ مجھ کو جان کی۔ دوٚپُن، اگر بہٕ پٔزۍ پٲٹھۍ بلاے چھُس لگان اسلامس، اگر بہٕ پٔزۍ پٲٹھۍ رتہٕ چھپۍ چھُس لگان محمد رسول اللہ صلی اللہ علیہ وسلمس، تب نہیں پرواہ مجھ کو جان کی، کیوں نہ دوں کامل خوشی سے اپنی جان، چاہیے مجھ کو رضا رحمان کی۔ مےٚ چھُ ضروٗرت، مےٚ گوٚژھ رٲضۍ گژھُن رب العالمین، مےٚ گوٚژھ رٲضۍ گژھُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ گوٚو رۄبس کران زارٕ پار، رۄبا، پھٲسۍ تہِ دِنم یِم، مےٚ چھُ وٕنۍ پھاسہِ کوٗٹِس کھسُن۔ اور مُسلمانو، یہِ پرٛژھِو تُہۍ تِمن گرن، یِمن گرن یہِ واو چھُ لوٚگمُت، یِمن اولاد گٔے جُدا، یِمن گرِکۍ سربراہ گٔے جُدا، یِمن کمایہِ کُلۍ گٔے جُدا۔ اور امہِ پتہٕ چھُ حضرت خُبیب رضی اللہ تعالیٰ عنہ پنُن دِلُک ارمان باوان، دپان، آہ کر لیتی زیارت وقتِ نزاں، داعیِ حق ہادیِ ایمان کی۔ رب العالمینا، یِم تہِ ترٛاونم نہٕ پھاسہِ ورٲے۔ یِمو چھُ مصمم ارادٕ کوٚرمُت۔ وۄنۍ گوٚو کیٛاہ رُت اوس؟ پروردگارا، خۄش گژھٕ ہا اگر یہِ منظر وٕچھِ ہا محمد عربی صلی اللہ علیہ وسلم۔ وٕنکٮ۪ن چھِ میٲنِس یارس یِوان پھٲسۍ دِنہٕ۔ اسلامن چھِ یِم دۄہ وٕچھمٕتۍ، مُسلمانو چھِ یِم دۄہ وٕچھمٕتۍ، ییٚلہِ مُسلمان بے بس اوس آسان، ییٚلہِ مُسلمانس ٲسۍ پانس برونٛہہ کن ظُلم کران، مول اوس وٕچھان، یہِ اوس نہٕ دِفاع ہٮ۪کان اولاد سٕنٛدِس حقس اندر کٔرِتھ۔ کٔشیٖرِ اندر چھِ یہِ تجرُبہٕ، کٔشیٖرِ اندر چھِ یہِ کتھ اسہِ اصل پٲٹھۍ فِکرِ تران۔ ییٚلہِ أسۍ وٕچھان چھِ، مول چھُ، یہِ آو شہیٖد کرنہٕ۔ أسۍ ییٚلہِ وٕچھان چھِ، موج چھِ سُمیہ رضی اللہ تعالیٰ عنہا، یہِ آیہِ شہیٖد کرنہٕ۔ سیرتس اندر چھُ آمُت، روایتن اندر چھُ آمُت، أمِس آو پوشیدٕ جایہِ تیٖر لگاونہٕ، یہِ آیہِ شہیٖد کرنہٕ۔ اور روایتن اندر چھُ آمُت، ییٚلہِ نہٕ یِمو اتھ پٮ۪ٹھ تہِ اطمینان لوٚب، أمۍ سُنٛد خاندار، یہِ خاندارِنۍ سمیہ رضی اللہ تعالیٰ عنہا، یِم آیہِ اوٗنٹس گنڈنہٕ، أکِس آو مشرقس کُن روے کرنہٕ، بیٚیِس اوٗنٹس مغربس کُن۔ امہِ پتہٕ آیہِ یِم اوٗنٹ پکناونہٕ۔ اکھ گوٚو واز بوزُن۔ کٔشیٖرِ اندر چھُ یہِ تجربٕچ کتھ۔ نیٚچُو چھُ بچشمِ خود یہِ منظر وٕچھان۔ نیٚچُو چھُ وٕچھان ماجہِ لگوہم تیٖر۔ نیٚچُو چھُ وٕچھان مول گوٚنڈُکھ اوٗنٹن کُن، مول تہِ کوٚرہم شہیٖد، موج تہِ کٔرہم شہیٖد۔ امہِ پتہٕ چھُ نیٚچوِس یِوان وننہٕ، أسۍ کرو ژےٚ تہِ یِہوٚے حال وٕنۍ، أسۍ کرو ژٕ تہِ وٕنۍ یِتھَے کٔنۍ تہہِ تیگ۔ اگر ژٕ وۄنۍ یژھان چھُکھ بچُن، زندگی لبٕنۍ، تیٚلہِ چھُے امہِ خٲطرٕ اکھ چیٖز، سُہ گوٚو ژٕ وَن رسوٗلِ کریٖمس خلاف صلی اللہ علیہ وسلمس، کر پنٕنۍ زبان دراز رسوٗلِ کریٖمس خلاف صلی اللہ علیہ وسلم۔ أمۍ جوانن وُچھ، یہِ چھُ پننہِ چشمہٕ تُلان، موج چھَس برونٛٹھ کَنہِ مٲرِتھ، مول چھُس برونٛٹھ کَنہِ شہیٖد کٔرِتھ۔ أمۍ کٔرۍ کینٛہہ الفاظ تیز پننہِ زبٲنۍ پیش۔ أمۍ جوانن، امہِ پتہٕ ییٚلہِ سورُے رفع دفع گوٚو، یہِ آو لاران لاران در خدمتِ رسول اللہ۔ تباہ حض گوس، برباد حض گوس۔ فرمٲیُس، کیٛاہ دٔلیٖل؟ دوٚپُن، موج تہِ حض گٔیم شہیٖد، مول تہِ حض گوٚم شہیٖد۔ سُہ نہ حض چھُم غم، مےٚ حض گٔے زندگی تباہ و برباد۔ مےٚ حض کٔر تۄہہِ خلاف زبان درٲزی یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمٲیُس، دٔلیٖل کیٛاہ؟ دوٚپُن، یِتھ کٔنۍ حض آو واقعہ پیش۔ فرمٲونَس، گوٚبرا، ژےٚ کیٛازِ ووٚنُتھ؟ دوٚپُن، نیٚچُو، مول حض اوسُم برونٛہہ کَنہِ، موج حض ٲسٕم برونٛہہ کَنہِ، یِہوٚے حض بنییَم بُنیاد، اَمی حض بنیو مےٚ سبب میٲنۍ زبٲنۍ درٲزی۔ فرمٲیُس، گوٚبرا، دِل کیٛاہ اوسُے وَنان؟ دوٚپُن، دِل حض اوسُم وَنان محمد رسول اللہ صلی اللہ علیہ وسلم۔ نہ حض، دِل کَتہِ اوسُس وَنان؟ یہِ حض ٲسٕم صرف زبان وَنان۔ فرمٲونَس، گوٚبرا، کینٛہہ چھُنہٕ پَرواے، ژےٚ کَری معاف حضرت رب العالمین جل شانہ جل جلالہ۔ مُسلمانو، کٔشیٖرِ اندر یِم حالات چھِ، کیٛازِ اَسہِ پیٚیہِ یِم دۄہ وٕچھِنۍ، اَسہِ پیٚیہِ یِم دۄہ لَبٕنۍ۔ اور فرماوان حضرت خباب رضی اللہ تعالیٰ عنہ پھاسہِ کوٗٹِس نزدیٖک، وۄنۍ چھَس، قوم چھُ تیار، أمِس دِن پھٲسۍ۔ تماشگیٖر چھِ ساسن منٛز، حضرت خبابس چھِ پھٲسۍ دِنۍ رضی اللہ تعالیٰ عنہ۔ یہِ چھُ رۄبس زارٕ پار کران، آخر لیتی زیارت وقتِ نزع، داعیِ حق ہادیِ ایمان کی۔ پروردگارا، مےٚ چھُنہٕ گِلہٕ، مےٚ کھالن یِم پھاسہِ کوٗٹِس۔ پروردگارا، لیکن اکھ آرزو اوسُم، تمنا اوسُم، وٕنکٮ۪ن گوٚژھ آسُن کُنہِ جایہِ حضرت رسول کریم صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھُ رۄبس زارٕ پار کران، امہِ پتہٕ چھُ نیران نیران توحیٖدٕچ کتھ ونان حضرت خبیب رضی اللہ تعالیٰ عنہ۔ امہِ پتہٕ رب العالمینس زارٕ پار کران، اے خدا، پہنچا میرا ان کو سلام، اے خدا، پہنچا میرا ان کو سلام، جان جن پر میں نے قربان کی۔ امہِ پتہٕ زارٕ پار کران اتھ پھاسہِ کوٗٹِس نزدیٖک حضرت خبیب رضی اللہ تعالیٰ عنہ، میانہِ رۄبا، بہٕ چھُس یہِ زارٕ پار کران۔ ییٚتہِ چھُ کٲشُر ونان وُنہِ، ہا واوٕ واتکھ نا توٚتُے، ہا واوٕ واتکھ نا توٚتُے۔ لیکن حضرت خبیب چھُ توحیٖد ونان پھاسہِ کوٗٹِس نزدیٖک۔ حضرت خبیب کتھ ونان؟ اے خدا، پہنچا میرا ان کو سلام۔ پروردگارا، بہٕ چھُس یہِ ونان، ژےٚ چھُس یہِ زارٕ پار کران، باخبر کرُن رسول کریم صلی اللہ علیہ وسلم۔ سلام واتناو حضرت رسول کریم صلی اللہ علیہ وسلمس۔ یہِ منظر باو، یہِ منظر زانہِ راوُن حضرت رسول اکرم صلی اللہ علیہ وسلم۔ عبدالسلام بستوی رحمۃ اللہ علیہ، أمِس چھُ خطباتس اندر اوٚنمُت، أکِس جایہِ اوس مکس تہٕ اسفانس درمیان خطبہٕ پران، وعظ پران۔ حضرت رسول کریم صلی اللہ علیہ وسلم خطبس دوران آو، "سلام علیک یا خبیب، سلام علیک یا خبیب۔" صحابۃ الکبارو کوٚر عرض، "نہ حض، خبیب نے چھُ ییٚتہِ یا رسول اللہ صلی اللہ علیہ وسلم۔" فرمونکھ، "میٲنِس خبیبس دِژٕکھ پھٲسۍ۔" خبیبن ونیاو لاسٹس رب العالمینس، "میٲنِس رسول کریمس واتناو میٲنۍ سلام، میٲنِس خبیبس دِژٕکھ پھٲسۍ رضی اللہ تعالیٰ عنہس۔" تٔمۍ سٕے اوسُس ونان، "سلام علیک یا خبیب۔" مسلمانو، یہِ چھِ سیرت ٲسمٕژ۔ حضرت خبیب رضی اللہ تعالیٰ عنہس چھُ قوم پرژھان، یِم ظٲلِم پرژھان، "ہے، ژےٚ کیٛاہ چھُے ٲخری خواہش؟" أمۍ کٔر پنٕنۍ ٲخری خواہش پیش، سۄ تہِ ٲس نماز۔ یعنی نمازِ ہُنٛد اہتمام۔ اللہ تعالیٰ ہن اگر زندگی تھٲو، اتھ سۭتۍ چھُ رِلیٹڈ، سُہ گوٚو حضرت سعید بن عامر رضی اللہ تعالیٰ عنہ۔ اگر رب العالمین زندگی تھٲو، بیٚیہِ جمعہس پٮ۪ٹھ کرو اتھ پٮ۪ٹھ یہِ تذکر، تہٕ رب العالمینس منٛگو، رۄبا سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ وآخر دعوانا ان الحمد للہ رب العالمین۔